نیوز 18 جموں کشمیر لداخ ہماچلس منٛز چھُ تُہُنٛد خٲر مقدم تہٕ بہٕ چھُس تُہُنٛد میزبان سید منظور۔ اگر أسۍ أزکہِ دورٕچ کتھ کرو، یُس یہِ دور وٕنکیٚن چلان چھُ، یہِ چھُ ٹیکنالوجی ہُنٛد دور، تہٕ پڑھاے سۭتۍ سۭتۍ چھِ ٹیکنالوجی تہِ واریاہ ضروٗری۔ اسہِ سۭتۍ چھِ آز تِژھ اکھ شخصیت موجود یۄس کوڈنگ پرموٹ چھِ کران۔ یہِ چھُ پوٗرٕ کٔشیٖرِ اندر پرٛٮ۪تھ کُنہِ پروگرامس منٛز حصہٕ نِوان تہٕ بچن چھِ یِم کوڈنگ ہیٚچھناوان، کیازِ کہِ وۄنۍ یُس فیوٗچر چھُ، یہِ چھُ کوڈنگ ہُنٛدُے۔ تہٕ اسہِ سۭتۍ چھِ عادل احمد بٹ صٲب موجود، یِمن سۭتۍ کرو کتھ، یِم ونن یہِ کوڈنگ گٔے کیٛاہ تہٕ امہِ سۭتۍ کیٛاہ فٲیدٕ چھُ۔ خٲر مقدم چھُ تُہُنٛد سٲنِس یتھ پروگرامس منٛز۔ السلام علیکم ورحمۃ اللہ۔ مےٚ چھُ ناو عادل احمد بٹ صٲب۔ بہٕ چھُس روزان پامپرٕ حظ۔ ایٚکچُؤلی بہٕ چھُس کران ایز این انڈیویجول تہٕ بیٚیہِ سٲنۍ آرگنایزیشن ڈیکوڈ فیوٗچر۔ أسۍ چھِ کران coding promote as well as بیٚیہِ چھِ أسۍ بچہِ ہیٚچھناوان کوڈنگ ایکراس ویلی۔ أسۍ چھِ کران بیسِکلی ؤرکشاپس، فری ؤرکشاپس سکوٗلن منٛز۔ أسۍ چھِ کران ٹیٖچرس ٹریننگ پروگرام، اور ییٚتٮ۪ن زن أسۍ ایٚکسپلین چھِ کران بچن کہِ تۄہہِ کیازِ وٕنکیٚنس 21st century منٛز کیازِ چھُ کمپیوٗٹر ساینس تہٕ کوڈنگ ضروٗری۔ اگر أسۍ کوڈنگ ہٕنٛز کتھ کرو، کوڈنگ اگر بہٕ سمپلِفاے کرٕ یہِ وٲڈ کوڈنگ، اتھ منٛز چھِ أسۍ أکِس مِشیٖن، یۄس نہٕ أمِس نہٕ کِہیٖنۍ چھُ یِوان سمجھ، أمِس چھِ أسۍ کینٛہہ انسٹرکشنز دِوان، امہِ پتہٕ چھِ سۄ کٲم کران یہِ پانے۔ سے اے ٹریفک سگنل، ٹریفک سگنلس منٛز چھِ أسۍ أمِس انسٹرکشنز دِژمٕژ گۄڈٕنیتھٕے، آپ 10 سیکنڈ کے بعد آپ کو کیا کرنا ہے، تو یہ پھر آٹومیٹکلی کر دیتا ہے۔ یِتھے پٲٹھۍ چھِ تُہۍ اگر وٕچھِو، سٲنۍ زندگی چھِ سراؤنڈ وٕنکیٚنس ٹیکنالوجی، ٹیکنالوجی انٹروینشن چھِ پرٛٮ۪تھ کَنہِ، پرٛٮ۪تھ کُنہِ جایہِ۔ اگر أسۍ پننہِ مسجد ہٕنٛز کتھ کرو، تتہِ تہِ چھُ آسان اکھ ڈِجٹل بورڈ۔ اگر أسۍ آفسن ہٕنٛز کتھ کرو، اتہِ چھُ فی کلیکٹنگ سافٹ ویئر چھُ اَسہِ، یا اِوٕن بینکس، ایوری ویئر اگر تُہۍ وٕچھِو، ٹیکنالوجی انٹروینشن چھُ واریاہ زیادٕ۔ وۄنۍ چھُ اکھ چیٖز گوٚو، أسۍ کران چھِ یِم چیٖز استعمال، سٲنۍ بچہِ تہِ چھِ کران یِم ڈِوایس استعمال تہٕ سٲنۍ بٔڑۍ تہِ چھِ کران یِم ڈِوایس، مُلٲزِم تہِ، پرٛٮ۪تھ کانٛہہ چھُ کران استعمال۔ مگر ضروٗرت چھِ کہِ أسۍ سمجھو یِم کِتھ پٲٹھۍ چھِ کٲم کران، کیازِ کہِ یِنہٕ وول یُس فیوٗچر چھُ اَسہِ یا آلریڈی یتھ فیوٗچرس منٛز أسۍ وٕنکیٚس چھِ، وٕنکیٚنس چھِ اَسہِ تِم جابس زیادٕ ایویلیبل مارکیٹس منٛز، ییٚتنَس اَسہِ سکِلز چھِ یِم چیٖز ڈیولپ کرنٕکۍ۔ اگر بہٕ تۄہہِ اکھ چیٖز وَنہٕ کہِ 21st منٛز اوٚتَن تام اوس یہِ کمپیوٗٹر ساینس اکھ ووکیشنل سبجیکٹ، لیکن in the last few years یہِ بَنیو وۄنۍ فنڈامینٹل۔ اگر أسۍ نیشنل ایجوکیشن پالیسی ہٕنٛز کتھ کرو، سکل بیسڈ لرننگ چھِ پرموٹ یِوان کرنہٕ، اینڈ پرٹِکیولرلی چھُ آمُت نیشنل NEP کِس ڈاکیومنٹس منٛز مینشن کرنہٕ کہِ کوڈنگ کٔرِو سا پرموٹ۔ اِن فیکٹ کوڈنگ چھِ، مٲنۍتو تُہۍ، in next coming years sixth پتہٕ چھِ یہِ کمپلسری۔ ییٚتنَس أسۍ بَچہِ ہیٚچھناوو گۄڈٕنِکۍ پٮ۪ٹھَے کہِ یُس سون اِنٹروینشن چھُ، یۄس اَسہِ ڈِپٮ۪نڈٮ۪نٕس چھِ، سۄ چھِ واریاہ واریاہ زیادٕ ڈِپٮ۪نڈنٹ آن ٹیکنالوجی۔ تہٕ اَسہِ پَزَن سٲنۍ بَچہِ تِتھ پٲٹھۍ ٹرین کَرٕنۍ، یِتھ پٲٹھۍ تاکہِ یِم پَگاہ ہٮ۪کَن، پَگاہ یُس یِمَن مُستقبل آسہِ، یُس اوبویسلی ٹیکنالوجی ڈرٛوٕن آسہِ، یِم ہٮ۪کَن آرام سان اَتھ منٛز اَڈیپٹ گٔژھِتھ۔ اگر بہٕ تۄہہِ کَتھ کَرٕ کہِ أسۍ چھِ کینٛہہ سبجیکٹ فنڈامینٹل پَرناوان وٕنکیٚنَس، لایک میتھ چھُ، بایولجی چھُ، ساینس چھُ یا بیٚیہِ کانٛہہ سبجیکٹ چھُ، اِریسپیکٹِو کہِ کُس تہِ فیٖلڈ کَرِ چوٗز بَچہِ آفٹر 10th، مگر أسۍ چھِ أمِس فنڈامینٹل چیٖز پَرناوان جیوگرافی۔ یِتھَے پٲٹھۍ چھِ ضروٗرت وٕنکیٚنَس کہِ کمپیوٗٹر ساینس تہِ پَرناوو أسۍ فنڈامینٹلی سکوٗلزَن منٛز یا ادر ایجوکیشنل انسٹِٹیوٗٹَن منٛز۔ وِد یُس کووِڈ گوٚو، کووِڈ سۭتۍ گٔے، أسۍ ٲسۍ پَکان ٹُوٲڈٕس ٹیکنالوجی، لیکن کووِڈ کی وجہ سے ہم بہت پیش ہو گئے۔ أسۍ آیہِ واریاہ زیادٕ نزدیٖک ٹیکنالوجی۔ اب ہٮ۪کو نہٕ أسۍ اَمہِ پَتھ ہٮ۪تھ کِہیٖنۍ، اس لیے چھُ بیٹر کہِ أسۍ کَرو اَڈیپٹ۔ سٲنۍ بَچہِ گژھن، براؤزر چھِ تِم آسان دۄہَس راتَس یوٗز کَران، تِم چھِ واٹس ایپ کَران دۄہَس راتَس یوٗز۔ بٹ سٲنۍ ذِمہٕ دٲری چھِ کہِ as a parent, as a teacher، کہِ أسۍ ہیٚچھناووکھ تِم یہِ براؤزر کِتھ پٲٹھۍ چھُ کٲم کَران، یہِ واٹس ایپ کِتھ پٲٹھۍ چھُ کٲم کَران، ویب سایٹس کیسے ہم بنا سکتے ہیں، کیسے ہم پروگرامنگ سافٹ ویئرز بنا سکتے ہیں۔ واریاہ زیادٕ ضروٗرت چھِ کہِ اکھ شیپ دِمو أسۍ پننٮ۪ن بچن۔ اگر أسۍ باقین سٹیٹن منٛز کتھ کرو یا آؤٹ سائیڈ انڈیا کرو کتھ، اتھ پٮ۪ٹھ چھِ واریاہ کٲم گژھان، لیکن کٔشیٖرِ منٛز چھُ اتھ پٮ۪ٹھ واریاہ زیادٕ ایفٲرٹ یِوان دِنہٕ۔ ایز این انڈیویجول چھُس بہٕ کران ایکراس the valley workshops, ییٚتنَس أسۍ بچن چھِ دِوان اکھ ڈایریکشن کہِ کِتھ پٲٹھۍ ہیٚکِو تُہۍ پانے کوڈنگ ہیٚچھِتھ۔ بیٚیہِ چھِ اتھ منٛز it's cost, resources چھِ ایویلیبل آن لاین، انٹرنیٹس پٮ۪ٹھ چھِ رِسورسز ایویلیبل، اور یہِ بنہِ پگاہ کیُتھ تۄہہِ اکھ سکِل، ایز ویل ایز ہیٚکہِ یہِ پروفیشن بٔنِتھ۔ اگر نہٕ کانٛہہ یژھان چھُ کمپیوٗٹر ساینسس منٛز، کوڈنگ منٛز پنُن فیوٗچر بناوُن، کٔریر بناوُن، تیٚلہِ تہِ روزِ أمِس یہِ اکھ سکِل، ییٚمہِ سۭتۍ یہِ پگاہ ایمپاور گژھِ، ییٚمہِ سۭتۍ أمِس جاب ہیٚکہِ بٔنِتھ۔ اور اگر أسۍ وٕچھو وۄنۍ as profession, increasing number of jobs چھِ ایویلیبل وٕنکیٚس کمپیوٗٹر ساینسس منٛز، کوڈنگ منٛز۔ ساروی کھۄتہٕ زیادٕ یۄس گروتھ چھِ، سُہ چھِ کمپیوٗٹر ساینس منٛز۔ اگر أسۍ سروے پرو، بہٕ اکھ سروے، یِم باقٕے پروفیشن چھِ، تَمہِ مُقابلہٕ چھُ 22,000 ڈالر اینولی سیلری نِوان زیادٕ اکھ کمپیوٗٹر ساینس پروفیشنل۔ گوٚو اَتھ منٛز چھِ سیلری تہِ، بیٚیہِ چھِ انکریزنگ ڈِمانڈ تہِ، بیٚیہِ چھُ فیوٗچر تہِ اَتھ منٛز۔ اس لیے پَزِ اَسہِ بَچَن اکھ ڈایریکشن دِنۍ۔ اَمہِ خٲطرٕ اگر لایک ؤرٕک شاپٕس گژھن ریگوٗلرلی سکوٗلَن منٛز یا ٹریننگٕس گژھن ریگوٗلرلی سکوٗلَن منٛز، تاکہِ ٹیٖچر ایز ویل ایز سٲنۍ بَچہِ گژھن ایویر۔ سٮ۪ٹھاہ شُکریہ تُہُنٛد۔ یِم ٲسۍ اَسہِ سۭتۍ عادل صٲب موٗجوٗد، یِمو ووٚن یُس یہِ ٹیکنالجی ہُنٛد دور چھُ، یَتھ منٛز چھُ کمپیوٗٹر ساینس واریاہ ضروٗری تہٕ تمام بَچَن پَزِ پَرنَس سۭتۍ سۭتۍ کمپیوٗٹر ساینس تہِ پَرُن۔ بہٕ چھُس سعید منظوٗر، نیوز 18 جموں کشمیر لداخ ہماچل خٲطرٕ پامپرٕ پٮ۪ٹھ۔ ناظرین، نیوز 18 جموں کشمیرس منٛز تُہُنٛد خیر مقدم تہٕ بہٕ چھُس بارہمولہ پٮ۪ٹھ سجاد حسین۔ أزکِس گراؤنڈ زیٖرو رپورٹس منٛز کرو أسۍ أکِس خاص موضوعس پٮ۪ٹھ کتھ، یُس از دۄہ مناونہٕ چھُ یِوان، خواتینن ہُنٛد عالمی دۄہ۔ اتھ متعلق کرو أسۍ کتھ، خواتینن ہٕنٛدِ حقوٗقن ہُنٛد تعلق یوٚتام زن چھُ یا سماجُک تعلق زن چھُ، اتھ سٲرسٕے معاملس پٮ۪ٹھ کتھ کرنہٕ خٲطرٕ اَسہِ سۭتۍ نِگہت میٖر، یِم کونسلر تہِ چھِ میونسپل کونسل بارہمولہس منٛز، بیٚیہِ یِم سوشل ورکر تہِ چھِ۔ یِمنٕے سۭتۍ کرو أسۍ کتھ کہِ چوٗنٛکہِ یتھ دۄہس پٮ۪ٹھ چھِ واریاہ پروگرام یِوان کرنہٕ، واریاہ سیمینار یِوان کرنہٕ، تہٕ یِمنٕے سۭتۍ کرو أسۍ کتھ کہِ کینٛہہ فٲیدٕ چھا میلان یِمن پروگرامن ہُنٛد یِمن خواتینن۔ نِگہت جی، سٲنِس پروگرامس منٛز تُہُنٛد خیر مقدم۔ تُہۍ ؤنۍ تو مےٚ، چوٗنٛکہِ خواتین ہُنٛد عالمی دۄہ چھُ از یِوان مناونہٕ، یِم زن سیمینار کران چھِ أسۍ سکوٗلن منٛز یا باقٕے جایَن پرائیویٹ یا NGOs چھِ کران، کینٛہہ مطلبہ چھا نیران؟ سجاد صٲب، یُس حظ یہِ دۄہ چھِ أسۍ مناوان، یَتھ أسۍ مطلب یہِ چھُ وَنان کہِ یہِ ہسا چھُ وُمٮ۪نٕز ڈے، یہِ چھُ زَنٮ۪ن ہُنٛد دۄہ۔ مگر یہِ چھُ اَکھ سُہ دۄہ حظ کہِ زَنہِ دِتُکھ نہٕ وٕنیُک تانٮ۪تھ کٲنٛسہِ تہِ اِنسانَن یَتھ دُنیاہَس منٛز عزت، مگر أکِس زَنہِ دِژے اللہ تعالیٰ ہَن عزت۔ اَکھ زَنہِ چھُ اَکھ موج اَکھ، اَکھ خاندارِنۍ اَکھ، اَکھ کوٗر اَکھ۔ یہِ چھُ اَکھ عزت اَکھ گَریُک حظ۔ بِلکُل۔ مگر یہِ عزت تھووُکھ نہٕ عزت برقرار کینٛہہ۔ برٛونٛہمِس زمانَس منٛز ییٚمہِ ساتہٕ کوٗر ٲس زٮ۪وان، تٔمِس ٲسۍ دفناوان۔ مگر مےٚ چھُ باسان سُہ زمانہٕ اوس ٹھیٖک کہِ دفناوان ٲسۍ، اَکے ساتہٕ ٲس مَران۔ مگر یُس وٕنکیٚنَس سُہ پَل پَل چھِ مَران، یُس سُہ وٕنکیٚنَس رَژھِ رَژھِ چھِ مَران، مگر سُہ چھُ بَڑٕ خطرناک چیٖز حظ۔ یہِ حظ چھُ أسۍ یہِ دۄہ مَناوان، یہِ چھُ ییٚمہِ ساتہٕ أسۍ کٲنٛسہِ اِنسانَس دفناوان چھِ، پَتہٕ چھِ أسۍ کَران تٔمِس 15 دۄہ یاد یا ژوٗرمہِ دۄہ یاد یا 40 دۄہ یاد کہِ اَسہِ اوس نہ یُس اَسہِ نفر موٗد، یہِ چھُ تٔمِسٕے أسۍ کَران ژوٗرِم، یہِ چھُ بوٚڑ دۄہ کَران۔ بِلکُل۔ سُے بوٚڑ دۄہ کیٛازِ زَنہِ چھِ مٔمٕژ، یہِ چھُ گَرَس منٛز دفنٲومٕژ لُکو۔ یہِ چھُ گَرَس منٛز پنٛنیو ہسبنڈو دفنٲومٕژ، پنٛنیو رِشتہٕ دارو دفنٲومٕژ، پنٛنیو سوسایٹیو دفنٲومٕژ۔ أمِس چھُنہٕ کٕہٕنۍ تہِ واش دِوان کَڑنہٕ۔ اگر یہِ پَرُن چھُ یَژھان، أمِس چھُ لُکھ وَنان، لُکھ تُلان آواز، یہِ چھَنہٕ خراب زٔنۍ۔ یہِ پٔچ نا یِتھ کٔنٮ۪تھ، یہِ پٔچ بُرقہٕ روٚستُے، یہِ پٔچ پَلو لٲگِتھ، یہِ چھِ ہُمِس مَردَس سۭتۍ کَران کَتھ۔ أمِس زَن چھُ آسان اللہ تعالیٰ ہَس نِش مُجرے کہِ یہِ کِتھ کٔنۍ چھُ پَکان۔ اگر یہِ اَصٕل پٲٹھۍ پَکہِ، أمِس چھُ پَنُن فٲیدٕ تَمہِ ساتہٕ۔ یہِ چھُ بار بار کھوٗژِتھ پَکان کہِ اگر بہٕ ہُمِس مَردَس سۭتۍ کَرٕ کَتھ، گۄڈٕنٮ۪تھ لَگاوُن یہِ پَنٕنۍ اِلزام، پَنٕنۍ بیٚنہِ بٲے، پَنٕنۍ رِشتہٕ دار، پَنٕنۍ سوسایٹی، یِم چھِ أمِس طعنہٕ دِوان کہِ یہِ چھُ غلط۔ گۄڈٕ چھِ أمِس پَنُن خوٗن دِوان یہِ حِساب کہِ یہِ ہسا چھُ غلط زٔنۍ، یہِ ہسا چھُ غلط کوٗر۔ مگر تٔمۍ سُنٛد اللہ تعالیٰ چھُ آسان زانان کہِ سُہ کِژھ چھِ آسان، تٔمۍ کیٛاہ چھِ آسان۔ مگر بہٕ چھَس عوامَس اَکھ پیغام یَژھان دیُن، اگر تُہۍ یہِ دۄہ چھِو مَناوان، یِمَن زَنٮ۪ن دیٖتو عزت، یِمَن زَنٮ۪ن دیٖتو آزٲدی، یِمَن زَنٮ۪ن دیٖتو سُہ چیٖز کہِ یِم گژھن پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ کھڑا روزنہِ، یِم گژھن نہٕ ڈِپٮ۪نٛڈ روزنہِ کِہیٖنۍ، یِم گژھن نہٕ غلط قدم تُلٕنۍ کِہیٖنۍ۔ تہٕ نِگہت جی، ییٚتٮ۪ن چھُ مےٚ اَکھ سوال اَکھ، تُہۍ ؤنۍتو مےٚ کہِ چوٗنٛکہِ خواتیٖن ہُنٛد عالمی دۄہ چھِ مَناوان أسۍ، اَتھ منٛز چھِ واریاہ پروگرام تہِ مَناوان أسۍ۔ ایز اے سوسایٹی اگر أسۍ کَتھ کَرو، سوسایٹی کوتاہ چھُ فرض کہِ یِمَن زَنٮ۪ن ہٕنٛدۍ حقوٗق یِم زَن چھِ یا یِمَن زَنہِ پریشان چھِ، یِمَن واتنَس، یِمَن تام واتنَس، تاکہِ یِم گُزارَن پَنٕنۍ زِندگی عزتہٕ سان؟ سوسایٹی حظ چھُ یہِ کہِ اگر أسۍ وٕچھو، فی الحال وٕچھو أسۍ پنٛنِس بارہمولہَس منٛز یُس اَسہِ اولڈ ٹاوُن چھِ، تَتہِ چھِ سانہِ بٔچی، یِم سانہِ بیٚنہِ چھِ، یِم سانہِ کورِ چھِ، تِم چھِ 40 ؤرشہِ، 45 ؤرشہِ گٔمژٕ، یِمَن نہٕ وٕنیُک تام خانٛدر چھُ گوٚمُت۔ یِم اَکھ، مطلب، سُہ ڈاوری یَتھ أسۍ وَنو، یَتھ جاداد أسۍ وَنو، یُس أسۍ دِوان چھُ، اہن حظ۔ سُہ چھُ تَمہِ خٲطرٕ تِم وٕنکیٚنَس، تِم چھِنہٕ ہٮ۪کان ایفٲرڈ کٔرِتھ سُہ کِہیٖنۍ، تِم چھِنہٕ ہٮ۪کان کُنہِ جایہِ کَرٕہَن۔ یِم اَکھ غریٖب فیملی چھِ، تِم چھِ یَژھان أسۍ کَرو خانٛدر یِمَن کورٮ۪ن، مگر تِم چھِنہٕ ہٮ۪کان ایفٲرڈ کٔرِتھ کِہیٖنۍ، تِم چھِنہٕ ہٮ۪کان چایہِ کَپ تہِ ایفٲرڈ کٔرِتھ کِہیٖنۍ۔ مگر بہٕ چھَس تِمَن پیغام یَژھان، یِم بٔڑۍ بٔڑۍ اَفسَران چھِ اَسہِ، یِم بٔڑۍ بیوروکریٹ نفر چھِ، بہٕ چھَس تِمَن وَنان، اگر تُہۍ پنٛنٮ۪ن بَچَن رۄپیہِ 50 لَچھ چھُو لاگان، 30 لَچھ چھُو لاگان یا 40 لَچھ چھُو لاگان، اَکھ غریٖب بَچہٕ وٕچھُن، اَکھ غریٖب کوٗر وٕچھُن، تِمَن 10 لَچھَن منٛز گژھِ 20 کورٮ۪ن ہُنٛد سون خانٛدر۔ اگر أسۍ ژھۄپہٕ کٔرتھٕے کرو، اگر تُہۍ مدد چھِو یژھان کرُن، تُہۍ چھِو ونان، أسۍ ہا دِمو آز، أسۍ ہا کرو بوٚڑ بار نیاز، اَسہِ حظ چھُ ہُمِس افسرس تہِ کٔرِو، ییٚمِس افسرس تہِ کٔرِو، یِمن تہِ کٔرِو۔ مگر تُہۍ اگر یہِ چیٖز وٕچھِو کہِ أکِس غریٖب گرس منٛز چھِ کورِ، یِم کرکھ أسۍ نکھٕ والوکھ، یِمن تھاوو أسۍ ساے، یِمن وٕچھو أسۍ تِم لڑکہٕ یِم یِمن حفاظت کرن، یِمن وٕچھو أسۍ تِم لڑکہٕ یِم یِمن عزت دِن، یِم سوسایٹی منٛز قٲبِل تھاون یِم، یِم یِہٕنٛدۍ مان سمان تھاون۔ مگر سُہ چیٖز چھُنہٕ گژھان کِہیٖنۍ، ییٚتہِ چھُ گوٚمُت دیکھا دیکھی حظ۔ ییٚتہِ چھُ گوٚمُت تِم چیٖز کہِ وَل بہٕ ہسا لاگہٕ رۄپیَس 50 لَچھ پننہِ کورِ، پننِس نیٚچوِس، بہٕ یِمہٕ مہان ماننہٕ، بہٕ یِمہٕ سیٹھ ماننہٕ۔ مگر تُہۍ لُکھ چھِو نہٕ تَتھ قٲبِل کِہیٖنۍ۔ چوٗنٛکہِ تُہۍ چھِو اکھ سوشل ورکر تہِ، چوٗنٛکہِ اِنڈِپٮ۪نڈٮ۪نٕس چھِ کورِ ہٕنٛز واریاہ ضروٗری، أمِس گژھن پَنُن خرچہٕ آسُن، أمِس گژھِ پننہِ رۄپیہِ 10 آسٕنۍ اِنڈِپٮ۪نڈٮ۪نٹلی۔ تہٕ تَمہِ خٲطرٕ چھُوا تُہۍ کران کینٛہہ؟ یہِ اولڈ ٹاونٕچ ذِکِر اگر کرو أسۍ یا پوٗرٕ وَرمُلٕچ ذِکِر زَن کرو أسۍ۔ اَسہِ حظ چھُ میکسِمم اولڈ ٹاونَس منٛز سارے کورِ، 90% کورِ پڑھا لکھا، یِم وٕنکیٚنَس بیکار چھِ بِہِتھ، یِم وٕنکیٚنَس بِچارِ مطلب کانٛہہ کٲم چھَنہٕ ہٮ۪کان کٔرِتھ۔ اگر سرکار ویٚژھِ، تِمَن ہیٚکہِ کانٛہہ تیُتھ، مطلب، NGO through گژھِ ہا یا روزگار ہیٚکٮ۪کھ دِتھ، تِم ہٮ۪کَن پننہِ رۄپیہِ 10 زیٖنِتھ۔ ضروٗری چھُنہٕ کہِ تِمَن لَگہِ نوکری، ضروٗری چھُنہٕ تہِ کہِ تِم تھاوَکھ أسۍ ہاے فاے جایَن یہِ چیٖز۔ تِم ہٮ۪کَن پننِس گَرَس منٛز کھوٗلِتھ کانٛہہ تیُتھ پروجیکٹ، تِم ہٮ۪کَن 10 کورٮ۪ن ایڈجسٹ کٔرِتھ۔ بِلکُل۔ مگر اگر سرکار ویٚژھِ، اگر لُکھ وٮ۪ژھن، یِم اَصٕل اَصٕل کُرسِیَن پٮ۪ٹھ چھِ، تِم ہٮ۪کَن ؤسِتھ۔ سٲنۍ ڈی سی میڈم چھِ، اللہ تعالیٰ ہَن چھُ یِمَن عزت دیُتمُت۔ یہِ چھَنہ اَکھ کوٗر اَکھ، یہِ چھَنہ پنٛنِس مٲلِس ماجہِ ہٕنٛز کوٗر، أمۍ چھُ ناو روشَن کوٚرمُت۔ ییٚتٮ۪ن کَرٕ بہٕ اَکھ سوال کہِ یِم زَن نوجوان کورِ چھِ یا زَنان چھِ، اگر أسۍ کَرو عام طور پٲٹھۍ کَتھ، تِمَن خٲطرٕ کیٛاہ پیغام روزِ تِہُنٛد؟ بہٕ چھَس زَنانَن اَکھ پیغام دِوان، اگر تُہۍ کُنہِ، مطلب، ڈومیسٹِک وایلنس شِکار چھِو گٔمٕتۍ، اگر تۄہہِ کانٛہہ مُصیٖبت چھُو، اگر تۄہہِ گَرَن منٛز چھُو ٹارچَر یِوان کَرنہٕ، تُہۍ کٔرِو یہِ چیٖز کٲم کہِ تُہۍ نیٖرِو نٮ۪بَر، تُہۍ لٔڑِو سماجَس سۭتۍ، کیٛازِ یہِ سماج چھُ، یہِ چھُ دٔرِندوں کی دُنیا، یہِ چھُ نوچان، یہِ چھُنہٕ وٕچھان کِہیٖنۍ۔ اگر اَسہِ کٲنٛسہِ کورِ آسہِ نا، مطلب، کانٛہہ پَلو ژھُنمُت، یِم ژَٹَن تٔمِس سورُے۔ یِم وٕچھن نہٕ کہِ أمۍ سُنٛد عزت ما گژھِ خراب، یِم کَرَن تٔمِس سُہ چیٖز، ییٚمہِ سۭتۍ بے عزتی گژھٮ۪س۔ مگر بہٕ چھَس تِمَن اَکھ یہِ پیغام دِوان کہِ تُہۍ لٔڑِو۔ اگر تۄہہِ کانٛہہ پرٛابلِم چھُو، اگر تۄہہِ کانٛہہ مُصیٖبت چھُو، تُہۍ یِیِو، SHO Baramulla چھِ ییٚتہِ، یُس وُمٮ۪نٕز پُلیٖس سٹیشنَس چھُ اَسہِ، تُہۍ یِیِو أمِس نِش، تُہۍ گٔژھِو ایڈمِنسٹریشن نِش، تُہۍ گٔژھِو ڈی سی میڈمہِ نِش، تُہۍ ؤنِو تٔمِس، اَسہِ حظ چھِ یِم مسایل، اَسہِ حظ چھِ یِم پریشٲنی۔ اگر تُہۍ نٮ۪بر نیٖرِو تہٕ تۄہہِ ہیٚکِو کینٛہہ گٔژھِتھ۔ اگر تُہۍ یہِ سوٗنٛچِو کہِ مےٚ چھِ مُصیٖبت، بہٕ کھٮ۪مہٕ زہر، بہٕ دِمہٕ پھٲسۍ یا بہٕ کَرٕ تیُتھ چیٖز، سُہ چھُنہٕ سولوٗشن کِہیٖنۍ۔ تَمہِ سۭتۍ گٔژھِو تُہٕنٛز زندگی تہِ خراب، تَمہِ سۭتۍ گٔژھِو تُہٕنٛدِ خاندانٕچ تہِ زندگی خراب، تَمہِ سۭتۍ گژھِ تُہٕنٛدٮ۪ن بَچَن ہٕنٛز زندگی تہِ خراب۔ اگر تُہۍ اَکھ نِڈَر لیڈی بٔنِو، تُہۍ اَکھ، مطلب، پاوَرفُل لیڈی بٔنِو، تُہٕنٛدۍ بَچہِ تہِ بَنَن تِتھَے کٔنۍ۔ تُہٕنٛدۍ بَچہِ تہِ وٕچھَن کہِ سانہِ ماجہِ کیٛاہ کوٚر، سانہِ بیٚنہِ کیٛاہ کوٚر، تِتھَے کٔنۍ۔ مہٕ بِہِو کٲنٛسہِ ڈِپٮ۪نٛڈ، مہٕ سوٗنٛچِو کہِ یہِ مرد کَرِ میٛانہِ خٲطرٕ کینٛہہ، تُہۍ نیٖرِو نٮ۪بَر، یہِ افسر کَرِ میٛانہِ خٲطرٕ کینٛہہ۔ کوئی کچھ نہیں کرتا ہے، کٕہٕنۍ چھُنہٕ کینٛہہ کَران۔ تُہۍ لٔڑِو، کیٛازِ لُکھ مَناونو سٲری یِم دۄہ۔ یہِ چھُنہٕ کِہیٖنۍ، یہِ چھُ سورُے بکواس۔ تہٕ ناظرین، نگہت جی ہُنٛد چھُ اکھ پیغام تمام خواتیٖنن، یتھ خاص دۄہس پٮ۪ٹھ، خواتیٖنن ہُنٛد عالمی دۄہ چھِ أسۍ مناوان۔ یِہُنٛد چھُ خاص پیغام اکھ تِمن خواتیٖنن یِم زن رنگ رنگ مُشکِلاتن منٛز چھِ یا کُنہِ پریشٲنی منٛز چھِ۔ یِہُنٛد وَنُن چھُ کہِ تِم ہسا گژھن نٮ۪بر نیرٕنۍ، سٲنۍ آفِشل چھِ، سٲنۍ سرکار چھِ یا ڈی سی چھِ یا پُلیٖس چھِ، تِمن نِش یِن پنٕنۍ شکایت درٕج کرنہٕ۔ بیٚیہِ چھِ یِم سماجس خٲطرٕ اکھ بوٚڑ بارٕ سبق دِوان کہِ پننٮ۪ن کورٮ۪ن سۭتۍ سۭتۍ، پننٮ۪ن بچن سۭتۍ سۭتۍ تھٲیتن ہمساین ہٕنٛدٮ۪ن بچن تہِ خیال، غریٖبن ہٕنٛدٮ۪ن بچن تہِ خیال، تاکہِ تِہنٛز زندگی تہِ بنہِ بہتر۔ نیوز 18 جموں کشمیر خٲطرٕ بارہمولہ پٮ۪ٹھ بہٕ سجاد حسین۔ أزکِس گراؤنڈ زیٖرو پروگرامس منٛز کرو أسۍ کتھ مٲہِرِ تعلیٖم پروفیسر اسماعیل آشنا سۭتۍ۔ یِمن ونو یُس یہِ نٔو ایجوکیشن پالیسی آیہِ بھارتس، یہِ چھِ کیٛاہ، امیُک اِمپیکٹ کیٛاہ پیٚیہِ یُس ییٚتہِ تعلیٖمی نظام چھُ، تہٕ بیٚیہِ یُس خاص کر مارچ سیشن شروع آو کرنہٕ، یہِ کوٗتاہ مُفیٖد روزِ سٲنِس تعلیٖمی نظامس خٲطرٕ۔ مےٚ چھِ پوٗرٕ اُمید کہِ یُس یہِ نٔو تعلیٖمی پالیسی آیہِ، یہِ روزِ سانٮ۪ن بَچَن ہٕنٛدِ خٲطرٕ اَصٕل، یہِ روزِ تِہِنٛدِ خٲطرٕ فٲیدٕ مند۔ تہٕ أسۍ چھِ اَتھ ایپرِشیٹ کَران۔ یہِ چھُ مُمکِن کہِ اَمہِ سۭتۍ واتہِ سکوٗل یِم چھِ، یُس یہِ ایبرپٹلی اچانک یِمَن یہِ تعلیٖمی پالیسی بدلایہِ تہٕ نٔو تعلیٖمی پالیسی آیہِ، یہِ اِمپلمنٹ کرنہٕ خٲطرٕ لگہِ تِمن اتھ منٛز مُشکلات لگنکھ۔ بہٕ چھُس وٕچھان یِم زن سٲنۍ سرکٲرۍ ادارٕ چھِ یا پرایویٹ ادارٕ چھِ، تِم کمن صوٗرت حالن مُطٲبِق چھِ چلان، بڑٕ مُشکلن چھِ تِم چلان، تِکیازِ مُشکل چھُ دور، تہٕ ییٚمہِ مُشکل دورس منٛز چھِ تعلیٖمی ادارن پٮ۪ٹھ زبردست خراب اثرات پیٚمٕتۍ، اور خراب اثرات پٮ۪نٕکۍ چھِ وجوہات واریاہ زیادٕ، یِمن پٮ۪ٹھ بہٕ روشنی ترٛاوٕ نہٕ کینٛہہ، مگر بہٕ چھُس یہِ شوقہٕ سان وَنان کہِ یہِ نٔو تعلیٖمی پالیسی کران چھِ وٕنکیٚنَس سکوٗل پرٛٮ۪تھ جایہِ اِمپلمنٹ، مگر ایل جی صٲبَس سۭتۍ چھِ مےٚ گُزٲرِش، اَکھ اپیٖل چھِ مےٚ تِمَن کہِ یِم سکوٗلٕز پرٛایویٹ چھا یا سرکٲرۍ چھا، مےٚ باسان تِمَن ہٕنٛدۍ رایٹٕس گٔژھۍ نِنہٕ یِنۍ، تِمَن تہِ گوٚژھ پرٛژھنہٕ یُن ییٚمہِ ساتہٕ یِژھ پالیسی رٲیِج کرنہٕ گوٚژھ آسُن یا برٛونٛہہ تَمہِ رٲیِج گژھنہٕ برٛونٛہہ گوٚژھ آسُن تِمَن تہِ پرٛژھنہٕ آمُت کہِ تِمَن کیٛاہ پَزِ کَرُن تہٕ اَتھ منٛز ما آسہِ تِہٕنٛز کانٛہہ سجیشن پَنٕنۍ۔ تہٕ وٕنکیٚنَس چھُس بہٕ یہِ ہسا یہِ گُزٲرِش کران پنٛنِس ایل جی صٲبَس کہِ تِمَن پَزِ وٕنکیٚنَس تہِ سانٮ۪ن مٲہِرِ تعلیٖمَن سۭتۍ مشورٕ کَرُن یا یِم پرٛایویٹ سکوٗلَن ہٕنٛدۍ یا سرکٲرۍ سکوٗلَن ہٕنٛدۍ معتبر ہیڈ آف the departments چھِ، اگر تِمَن تہِ یی ہے پرٛژھنہٕ، مُمکِن چھُ کانٛہہ نظرِ ثٲنی ما سپدِ۔ مےٚ چھُ باسان نظرِ ثٲنی کرنٕچ چھِ ضروٗرت۔ بیٚیہِ یہِ ایبرپٹلی اچانک یہِ پالیسی اِمپلمنٹ کرٕنۍ چھِ سانٮ۪ن پرٛایویٹ ادارن خٲطرٕ تہِ، سانٮ۪ن گورمنٹ ادارن خٲطرٕ تہِ سٮ۪ٹھاہ مُشکِل۔ مُمکِن چھُ اَمِکۍ فٲیدٕ بچن اِن the long run ہٮ۪کن فٲیدٕ اَمِکۍ ٲسِتھ۔ اگر أسۍ لینٛگویج ہٕنٛز کَتھ کَرو، پرٛایمری لیولہِ تانٮ۪تھ بَچہٕ کۭژاہ لینٛگویج گژھِ تقریٖباً ہیٚچھُن؟ وٕچھ حظ سید صٲب، لینٛگویج چھِ اَکھ کِرٛییٹِو چیٖز اَکھ۔ اِنسٲنی زبان یُس چھِ، یہِ چھِ کِرٛییٹِو۔ أسۍ چھِ کَران اِنٛگلِش میٖڈیَم استعمال تَمہِ خٲطرٕ، مثلاً، یہِ چھِ کَران سٲنِس بَچَس سٲرسٕے وٲلڈَس منٛز یِم تبدیٖلی گژھان چھِ یا یِم کَنٹرٛبیوٗشَنٕز گژھان چھِ، تِمَن نِش وٲقف۔ بہٕ وَنہٕ کٲشِر زبان چھِ مثلاً، یہِ چھِ ماجہِ ہٕنٛز زٮ۪و اَسہِ، اَسہِ چھُ اَتھ کُن تہِ دیُن توجہ، تِکیٛازِ ماجہِ زٮ۪وِ ہٕنٛدِ استعمال سۭتۍ یہِ أسۍ ؤنِتھ ہٮ۪کو بَچَس، شاید ہٮ۪کَن باقٕے فارِن لینٛگویجِز یِم چھِ، we might feel difficulties there۔ لیکن اَکھ گٔژھ آسٕنۍ انگریزی تہِ، یہِ ہسا یہِ میٖڈیَم، تِکیٛازِ بانہالہِ اَپور چھَنہٕ اَسہِ کٲشِر زبان اکثر علاقَن منٛز، اکثر ممالکَن منٛز بوزنہٕ یِوان کینٛہہ۔ سانٮ۪ن بَچَن ہُنٛد مُستقبل اگر نظرِ تَل تھاوو، تہٕ اگر وسیع طریٖقَس منٛز وٕچھو، تیٚلہِ چھِ ماجہِ زٮ۪وِ سۭتۍ سۭتۍ انگریزی زبان پرناونَس زبردست ترجیح دِنۍ۔ بیٛاکھ چیٖز چھُ بیٚیہِ اَسہِ یہِ کہِ عربی زبان، چوٗنٛکہِ یُس مُسلمان آسہِ، تٔمِس چھِ عربی زبان بنان دیٖنٕچ زبان۔ سُہ زبان ہیٚچھِنۍ چھِ تٔمۍ سٕنٛدِ خٲطرٕ لٲزِم، یُس زَن تصوُر تٔمِس۔ پانٛژھ لینٛگویج اگر بَچَس یِن دِنہٕ ہیٚچھناونہٕ خٲطرٕ، تۄہہِ ما باسان اووَر بٔرڈَن چھُ أمِس خٲطرٕ؟ یکدم چھُ اووَر بٔرڈَن، یہِ چھِ تٔمِس سۭتۍ نااِنصٲفی۔ بہٕ چھُس یہِ وَنان کہِ أسۍ چھِ بَچَن سۭتۍ زیادتی کَران۔ زیادتی چھِ۔ پانٛژھ لینٛگویج گژھن أمِس روزٕنۍ کینٛہہ، کم از کم۔ نہ، نہ، بِلکُل نہٕ۔ بِلکُل نہٕ کہِ زیادتی چھِ یہِ کہِ أسۍ چھِ أمِس پَرناوان آز میٹرِکُک، تھٲڈَس منٛز یُس بَچہٕ پَران چھِ، تٔمِس دَپان أسۍ ژٕ پَر سیلبَس میٹرِکَس منٛز لاگان چھِ۔ یہ وہ پڑھتا ہے بیچارہ، وہ کرتا ہے کام، مگر ایک ظلم ہو رہا ہے اس کے ساتھ۔ اگر أسۍ کَتھ کَرو، یُس یہِ مارچُک سیشن اکھ، تِمو برونٛہہ تہِ چھُ کٔشیٖرِ منٛز مارچ سیشن اوسمُت کرتہٕ۔ تۄہہِ کیٛاہ باسان، اَمیُک اِمپیکٹ کیٛاہ پیٚیہِ؟ مارچ سیشنُک پیٚیہِ اَصٕل اِمپیکٹ، مگر یِتھ کٔنۍ یہِ اچانک اِمپلمنٹ کرنہٕ آو، اَمہِ سۭتۍ چھِ تکلیٖفات پٲدٕ گٔمٕتۍ۔ تَتھ صوٗرتَس منٛز گُزٲرِش وۄنۍ ایل جی صٲبَس کہِ یہِ گوٚژھ قبل از وقت گٔژھۍ آسٕنۍ ییٚتِکۍ ماہریٖن، ماہرِ تعلیٖم یِم چھِ اَسہِ سٲنۍ واریاہ اَصٕل تعلیٖم مُتعلِق زانَن وٲلۍ، پَرناوَن وٲلۍ، واریاہ اَصٕل پروفیسرس، واریاہ اَصٕل ٹیٖچٲرٕس، یِم نیک مشورٕ دِوان اَتھ بارَس منٛز، تہِ آو نہٕ کرنہٕ کینٛہہ، ایبرپٹلی آیہِ یہِ اِمپلمنٹ کرنہٕ۔ یُس یہِ کَتھ چھِ یِوان وَننہٕ کہِ سیم سیلبس، سیم کیرِکیوٗلم گوٚژھ روزُن تمامن سکوٗلن منٛز، سرکٲرۍ کہِ پرٛایویٹ، تۄہہِ چھا باسان یہِ چھُ ٹھیٖک سجیشن؟ سیم سیلبس میں زبردستی نہیں ہونی چاہیے۔ اَتھ منٛز یُس یہِ ہیوٗ سیلبس پرٛٮ۪تھ کٲنٛسہِ أسۍ دَپان چھِ، یہِ چھُنہٕ صحیح کینٛہہ۔ پرٛایویٹ اِدارَن منٛز وٕچھ اَسہِ کہِ پرٛایویٹ اِدارٕ چھِ واریاہ برونٛٹھ پَکان۔ ییٚمہِ ساتہٕ اِمتِحانات گژھان چھِ، اِمتِحاناتَن منٛز چھُ بورڈ آسان سرکٲرۍ سکوٗلَن تہِ تہٕ سُے بورڈ چھُ آسان پرٛایویٹ سکوٗلَن تہِ۔ مگر چوٗنٛکہِ پرٛایویٹ سکوٗل چھِ محنت زیادٕ کَران، زیادٕ محنت کَرنہٕ کہِ وجہ کِنۍ چھِ تِمَن کنٹربیوٗشنٕز تہِ زیادٕ، تِہُنٛد رِزَلٹ اَصٕل۔ سرکٲرۍ سکوٗلَن منٛز چھِ آز واریاہ اَصٕل ٹیٖچَر پَران، واریاہ اَصٕل ماحول چھُ پٲدٕ ہیوٚتمُت گژھُن۔ نَیہِ سَرٕ چھِ سٲنۍ teachers, respected teachers, honourable teachers, they have started working hard for the development of the minds of the young children۔ وہ بہت اچھا کام کر رہے ہیں، لیکن میں بار بار یہ کہنا چاہوں گا کہ مشورٕ گوٚژھ وُنہِ تہِ یُن کرنہٕ، وُنہِ تہِ گوٚژھ تھوڑا ریلیف یُن دِنہٕ، ٹایم دِنہٕ، ٹایم گوٚژھ یُن دِنہٕ یِمن پرٛایویٹ سکوٗلن ہٕنٛدٮ۪ن ہیڈن، ہیڈس یِم چھِ یا یِم سٲنۍ ایکسپٲرٹس آف ایجوکیشن چھِ، تِہُنٛد مشورٕ گوٚژھ حٲصِل کرنہٕ یُن، تِمن گٔژھ انکریجمنٹ کرٕنۍ، تِم گٔژھۍ سۭتۍ سۭتۍ پکناوٕنۍ تاکہِ منظم طور ایڈمنسٹریشن تہٕ لُکھ ییٚلہِ پانہٕ ؤنۍ اکھ سۭتۍ تعاوُن کرن، کوآپریٹ کرن، تیٚلہِ ہٮ۪کن انقلاب یِتھ تعلیٖم ہٕنٛدِس مٲدانس منٛز تہِ۔ یِم ٲسۍ مٲہِرِ تعلیٖم پروفیسر اسماعیل آشنا، یِمو ووٚن زِ یُس یہِ نٔو ایجوکیشن پالیسی چھِ، یہِ ہسا چھِ واریاہ ٹھیٖک، تہٕ بیٚیہِ یُس یہِ مارچ سیشن چھُ، یہِ چھُ کٔشیٖرِ منٛز اَمہِ برونٛٹھ تہِ اوسمُت کینٛژھس ٹایمَس۔ یِمو ووٚن زِ سورُے چھُ کینٛہہ ٹھیٖک، مگر بہتر روزِ یہِ کہِ ییٚمہِ ساتہٕ حکوٗمت یِتھ سکیٖم یا یِژھ پالیسی آسہِ بَناوان، یِم مُتعلقیٖن چھِ یا مٲہِرِ تعلیٖم چھِ، یِمَن سۭتۍ گوٚژھ مشورٕ یُن ضروٗری کرنہٕ، یُتھ یِم سکیٖم اَصٕل پٲٹھۍ عملاونہٕ یِن یا یُس یہِ پالیسی چھِ، یہِ اَصٕل پٲٹھۍ یی عملاونہٕ۔ نیوز 18 جموں کشمیر باپتھ بنڈپورِ پٮ۪ٹھ بہٕ محمد سعید۔ آداب ناظرین، نیوز 18 جموں کشمیر ہماچل لداخ کِس گراؤنڈ رپورٹس منٛز چھُ تُہُنٛد استقبال۔ تہٕ آز کرو أسۍ کتھ ضلع شوپینس منٛز اکھ سۄ حیثیت رکھن وول شخصیت، یِم حظ یِم MLA چھِ روٗدمٕتۍ، ایکس MLA، تہٕ وٕنکیٚس چھِ یِم پارٹی انچارج ڈسٹرکٹ شوپیان شیخ رفیع صٲب۔ تہٕ یِمن پرٛژھو أسۍ پننہِ کانسٹیچُونسی متعلق کینٛہہ سوالات، چوٗنٛکہِ افواہ بٲزی چھِ زیادٕ یِوان، یعنی کہِ أسۍ چھِ تَتھ وَنان کٲشِر پٲٹھۍ حواس گیٚجہِ کرنہِ۔ الیکشن چھا معقوٗل وقت وٕنکیٚس؟ تہٕ یِم چھِ پَنُن تقدو کران، گام گام گژھان، پننہِ پارٹی ہُنٛد، پننہِ پارٹی مضبوٗط کرنہٕ خٲطرٕ چھِ یِم تقدو کران۔ تہٕ یِمن پرٛژھو أسۍ، تہٕ نیشنل کانفرنسُک یُس زَن أسۍ وٕچھو ضلع شُپینَس منٛز یا یِہنٛدِ کانسٹیچُونسی منٛز، تِہُنٛد معیار کَتھ پٮ۪ٹھ چھُ وٕنکیٚس تہٕ یِم کۭژاہ محنت چھِ کران پننہِ پارٹی خٲطرٕ۔ سر، تُہُنٛد استقبال چھِ أسۍ کران گراؤنڈ رپورٹس منٛز۔ تہٕ تُہۍ ؤنۍتو مےٚ، آز یُس زَن یہِ کور گروپ میٖٹِنٛگ تہِ ٲسوٕ تۄہہِ ییٚتہِ بُلٲومٕژ شُپینَس منٛز، یا لگاتار چھُو تُہۍ گام گام گژھان وٕنکیٚس پنٕنۍ پارٹی مضبوٗط کرنہٕ خٲطرٕ، تہٕ اہم مقصد کیٛاہ چھُ تُہُنٛد آز؟ ارشاد صٲب، تُہُنٛد چھُ واریاہ شُکریہ۔ تُہۍ چھِو ہمیشہِ گراؤنڈ زیٖروَس پٮ۪ٹھ آسان، لُکن ہٕنٛز آواز بٔنِتھ اور لُکن ہٕنٛز آواز چھِو واتناوان تُہۍ سرکارس تام۔ شُکریہ چھُس بہٕ کران امہِ کتھِ خٲطرٕ کہِ تۄہہِ دِتوٕ مےٚ تہِ موقعہٕ کینٛہہ وننہٕ خٲطرٕ۔ اکھ چھِ أسۍ آز کل کران، آز یُس عوٲمی رٲبطہٕ مُہِم سٲنۍ چھِ، گامہٕ گام، حلقہٕ پتہٕ حلقہٕ، یتھ حلقے شُپینس منٛز، شُپین کانسٹیچُونسی منٛز، سۄ چھِ انشاء اللہ تعالیٰ سۄ چھِ جٲری۔ سُہ چھُ أسۍ گژھان، پرٛٮ۪تھ کُنہِ جایہِ گژھان أسۍ انشاء اللہ، لُکن ہٕنٛدۍ مُشکِلات وٕچھان، لُکن ہٕنٛدۍ درد دُکھ یِم چھِ تتھ منٛز شریٖک گژھان۔ تہٕ پرٛٮ۪تھ کُنہِ جایہِ چھِ أسۍ انشاء اللہ آز واتان حظ۔ یہِ پنٕنۍ یۄس یہِ نیشنل کانفرنس، سٲنۍ پارٹی نیشنل کانفرنس اور سٲنۍ قیادت جناب ڈاکٹر فاروق صٲب، عمر صٲب، یِم زن سٲنۍ لیڈر چھِ، سٲنۍ قیادت چھِ، تہٕ سۄے تِہنٛز سۄ اکھ آواز، تِہنٛز اکھ میسیج لُکن تام واتناونہٕ خٲطرٕ چھِ أسۍ گام پتہٕ گام گژھان۔ اور تِہنٛز چھِ اَسہِ ہدایت تہِ، عمر صٲبٕنۍ، فاروق صٲبٕنۍ چھِ ہدایت کہِ گامہٕ پتہٕ گامہٕ گٔژھِو سا، حلقہٕ پتہٕ حلقہٕ گٔژھِو سا، لُکن نِش وٲتِو سا، لُکن ہٕنٛدۍ درد وٕچھِو سا۔ وٕنکٮ۪ن یِم لُکن وٕنکٮ۪ن مُشکِلات چھِ، یِم مُشکِلات منٛز آمٕتۍ چھِ لُکھ ہٮ۪نہٕ، رنٛگہٕ رنٛگہٕ مُشکِلاتو منٛز چھِ۔ بجلی فیٖس چھُ آسمانس سۭتۍ آمُت یہِ حظ یہِ کرنہٕ۔ بجلی فیٖس آو قریب قریب وٕنکٮ۪ن 1000 رۄپیہِ کرنہٕ، ییٚتہِ زن غریٖب، ییٚتہِ زن ییٚتہِ کِس عوامس زبردست مُشکِلاتن سۭتۍ دُچار وٕنکٮ۪ن چھِ۔ ییٚتہِ آو سون یُس زن فروٗٹ یتھ شُپین ایریاہس منٛز چھُ، یُس زن چھِ سٲنۍ فروٗٹ، یُس یہِ میوٕ اوس یا اتھ दंत कांति से हमने करोड़ों लोग